کاو اوس کُلِس پٮ۪ٹھ، أمِس کوٚر اِشارٕ، وَل سا، دوٚپہَس، بیٚہہ تہٕ کر سا کانہِ سٲنۍ کٲم، یہِ کلب رٔنِتھ۔ کاو بیوٗٹھ لارٮ۪س پٮ۪ٹھ، چھِ یِتھ کٔنۍ اِنسان چھُ لارٮ۪س آسان تھپھ کٔرِتھ پَکان دانٛد ہورِ پَتہٕ پَتہٕ۔ ٲسۍ نا تیٚلہِ دانٛد لاگان تہِ، وٕچھمُت چھُوا تۄہہِ؟ تہٕ برابر چھُ یہِ کاو کٲم کران، یوٚتامَتھ پیٖر کٲمِل آو۔ یہِ چھِ کرامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضرت میٖر بابا حیدر، یِم چھِ اصلی گُجرات احمد آبادٕکۍ روزن وٲلۍ، یِہِنٛدۍ والد صٲب ٲسمٕتۍ حسبی نسبی سید یِم۔ مگر دُوہرِ یِمن پنُن مول موج ییٚمہِ دُنیا درٛامٕتۍ۔ یِم چھِ دُوہرِ ٲسمٕتۍ اَمہِ وقتہٕ۔ پتہٕ چھِ یِہٕنٛز سرپرستی کٔرمٕژ یِہِنٛدۍ چچوابن میٖر محمود علوی یِمن ناو۔ تِموٕے چھِ یِم رٔچھمٕتۍ، پٲلمٕتۍ۔ ییٚمہِ ساتہٕ یِم بٔڑۍ پہن گٔے، کم از کم 10-12 وٕہٕرۍ، تھوڑا بہت تعلیٖم ہنا ژےٚ پٔرٕکھ، یہِ تہِ پٔرٕکھ۔ یِمن آو بٲطنی ارشاد کہِ تُہۍ کٔرِو مُرشِد۔ 15 وٕہٕرۍ گٔے یا 16 وٕہٕرۍ گٔے۔ بٲطنی ارشاد، مگر نِشاندِہی سپٕد یِمن، تُہُنٛد پیٖر کٲمِل حضرت در کشمیر۔ پتہٕ کٔر یِمو کٲم، یِمو ووٚن پننِس چچہِ بابس، صُبحس وٲتِو خواب، اَسہِ دِیِو اِجازت تُہۍ، أسۍ نیرو۔ مگر محبت کہِ وجہ دیُت نہٕ یِمو اِجازت یِمن کینٛہہ۔ بیٚیہِ تہِ ووٚنہَکھ، بیٚیہِ تہِ دۄیہِ ترٛیٚیہِ پھِرِ ووٚنہَکھ، مگر یِم چھِنہٕ یِمن دِوان اِجازت کینٛہہ۔ یوٗت سپُد أمۍ سٕنٛدِس چچہِ بابس محسوٗس کہِ أمۍ دوٚپ، یہِ ژَلہِ پانے وۄنۍ۔ أمۍ کٔر کٲم، نیٚبٕرۍ کِنۍ دُکاندارن وُکاندارن تھوٚوُن أمِس، یِم ٲسۍ کُنہِ وِزِ أمِس بازر سوزان، ژۄچہِ ہَنہِ، دۄدٕ ہَنہِ، کُنہِ سبزی۔ اگر سا کٲنٛسہِ ہٕنٛز آسن رۄپیہِ 10 أمِس، تہٕ یِم سا پگاہ آسہِ ؤنِو خبر سا أمِس باب صٲب یہِ ما ژَلہِ ما کُن کینٛہہ ما کَرِ۔ خیر، بٲطنی آو یِمن پیٖرِ کٲمِل پَنُن، ییٚمہِ سٕنٛز نِشاندِہی سَپٕز، تَتھ تہِ سَپٕز حق ادٲیی، اگر ٲس کٲنٛسہِ ہٕنٛدۍ اَنُن سوز۔ ٲخٕر کار ووٚنُکھ بیٚیہِ چچہِ بابَس تہِ، پَتہٕ یِمو تہِ دوٚپ، أمِس چھُ گوٚمُت دِلَس منٛز اَمیُک شوق، جذبہٕ، محبتِ خۄدا، تہٕ لہذا دیُتہَس اِجازت، اچھا، نیٖرِو خۄدایَس حوالہٕ۔ درٛاے یِم وَتہِ پَکان پَکان، منٛزٕ چھُ أکِس جایہِ دٔریاو تَرُن، اَتھ چھُنہٕ اَتٮ۪تھ کٔدلا ؤدلا کِہیٖنۍ۔ اَتٮ۪تھ چھُ کرنٲے، اَتٮ۪تھ چھُ تار دِوان کرنٲے نایہِ منٛز اَپور تاران۔ حضرت میٖر بابا حیدر صٲب یِم تہِ ؤتھۍ، اَتھ منٛز ؤتھۍ بیٚیہِ تہِ واریاہ افراد، 10-15۔ ییٚمہِ ساتہٕ کرنٲے یَپور تٲرۍ، یَپارِ چھُ کرنٲے یِمَن سارنٕے منٛگان پَنٕنۍ اُجرت۔ أمِس تہِ اوس عیال بِچارَس أتھۍ پٮ۪ٹھ، أمِس اوس یِہوٚے روزگارا۔ أمِس نِش ووت، دوٚپنَس، ہے، مےٚ چھُنہٕ کینٛہہ، مےٚ چھُ بَس خۄداے سُنٛد ناو، مےٚ نہ چھُنہٕ چَندَس کینٛہہ۔ دوٚپنَس، ہے یار، ژٕ کیٛاہ سادٕ اِنسانا چھُکھ، یہِ کیٛاہ وَنان چھُکھ؟ ٲخٕر مےٚ تہِ چھُ عیال، بہٕ کیٛاہ وَنہٕ جواب گَرِ؟ یِم چھِ کران کشمکش اَتٮ۪تھ، چاہے 10 مِنٹ چھا، 5 مِنٹ چھا، یورٕ پوٚک گُرۍ سوار اکھ سڑکہِ، باکرفت باپوشاک، جان معزز اِنسان۔ أمۍ کٔر، دوٚپنَکھ، ہے، أمۍ ییٚلہِ وٕچھ یِم اورٕ یورٕ یِہوٚے کشمکش کران، دوٚپُکھ، کیٛاہ دٔلیٖل، تُہۍ کیٛاہ کران؟ یہِ ووٚتھُس کرنٲے، دوٚپنَس، ژٕ بوز حظ۔ دوٚپُس، بہٕ حظ چھُس کرنٲے۔ میون روزگار چھُ یِہوٚے، مےٚ چھُ عیال أتھۍ پٮ۪ٹھ۔ نفر 10 تٲرِم یا 15 تٲرِم، ساروی کوٚر پَنُن پَنُن یہِ پیش، کیٛاہ اوس اَمہِ ساتُک دستوٗر۔ تہٕ یہِ چھُم دَپان، مےٚ نسا چھُے نہٕ کِہیٖنۍ، مگر مےٚ تہِ چھُ گرٕ، مےٚ تہِ چھُ عیال۔ دوٚپنَس، اچھا، وَلہٕ یوٗرۍ۔ گوٚو اُکُن پَہَن، أمۍ ترٛوو چَندَس اَتھٕ، کوٚڑ أمۍ کیٛاہ کوٚڑُن، کیٛاہ نہٕ کوٚڑُن تہٕ دیُتُن أمِس۔ مگر اَتھ سَپُد نہٕ پُرسانہ کینٛہہ۔ نہ ووٚن ییٚمۍ حضرت میٖرَن أمِس، ژٕے دِکھ ژٕ کَمہِ حِسابہٕ دِکھ، بہٕ کَتہِ والَے ژےٚ نَکھٕ؟ نہ ووٚنُس ہے مےٚ والکھٕ ژٕ نَکھٕ یا نہ والکھٕ۔ اَتھ سَپُد نہٕ پُرسانہ کِہیٖنۍ۔ ییٚمۍ تہِ دیُت سُہ درٛاو پانہٕ تہٕ ییٚمۍ تہِ ترٛوو یَلہٕ یہِ۔ پکان چھِ، پکان چھِ۔ ٲخٕر کار چھِ یِم معلوٗم کران، یِمن ٲس نِشاندِہی معلوٗم کران، واتان واتان وٲتۍ یِم یِہُنٛد گرٕ۔ کُہُنٛد؟ محبوٗب عالمن ہُنٛد، ییٚتہِ أمِس مول موج اوس، یِہُنٛد گرٕ وٲتۍ یِم۔ اوٚت وٲتۍ، برس چھِ کران ٹھُک ٹھُکا۔ یِتھ کٔنۍ اَتہِ آو، اَتہِ آیہِ جج صٲب اکھ، یہِ ٲس محبوٗب عالم ہٕنٛدۍ وٲلِد صٲب۔ نہ، محبوٗب عالم ہٕنٛدۍ وٲلِد صٲب، تہٕ ہُمن ٲس خاندارِنۍ۔ ییٚمہِ ساتہٕ یہِ آیہِ، دوٚپنَس، "تۄہہِ ما چھُو ضروٗرت اَتٮ۪تھ مٔہنی لٔڑکا؟ گرٕچ کامہِ ہنا وامہِ ہنا کَرٕ بہٕ یا کینٛہہ کَرٕ؟" دوٚپنَس، "اچھا، ژٕ کر صبر۔" یہِ ژاے واپس۔ أمۍ ووٚن پننِس خاندارس، دوٚپنَس، "یِتھ پٲٹھۍ چھُ شخصا، یہِ چھُ وَنان، تۄہہِ ما چھُ اَتٮ۪تھ کامہِ خٲطرٕ لٔڑکا ضروٗرت، مٔہنیوٗ ما ضروٗرت؟ تہٕ گرس منٛز کَرٕ بہٕ کامہِ ہن وامہِ ہن، تہٕ ژٕ کیٛاہ چھُکھ وَنان؟" دوٚپنَس، "اچھا۔" دَپُس، "وَلہٕ یوٗرۍ۔" اَسہِ لَگہِ أمِس بَچَس وَچَس تہِ ییٚتٮ۪ن، یِم ٲسۍ پیٖرِ کٲمِل اَمہِ ساتہٕ منٛزلِسٕے منٛز۔ بَچَس چھِ اَسہِ نظر وظر تھاوٕنۍ، أسۍ اگر کُنہِ ساتہٕ آسو اورٕ یورٕ نیران، بیٚیہِ لَگہِ گَرِ ییٚتٮ۪تھ کامہِ ہن پیٖٹۍ۔ مگر بہٕ ٲسۍ مٔہنیوٗ اَمہِ ساتہٕ، اوٚتام چھُنہٕ یہِ۔ تَمہِ وقتہٕ گوٚو، یہِ چھُ آسان أمِس منٛزلِس منٛز، اَتٮ۪تھ رٲچھ وٲچھ أمِس بَچَس۔ أمِس گوٚو دِلَس پنٛنِس منٛز خیال، گُمان۔ دوٚپُن، "پیٖر کمالَس، میٖر مزارَس۔ پیٖر کمالَس؟ پیٖر کمالَس، میٖر مزارَس۔ یہِ کر واتہِ پانَس یہِ منٛزِ منٛزُک بَچہٕ، اَمہِ پَتہٕ گژھِ بالغ، یہِ پَرِ تعلیٖم، مذہبی تعلیٖم پَرِ، یہِ واتہِ اَتھ کمالَس، یہِ گژھِ پانَس مُرشِد۔ اَمہِ پَتہٕ واتہِ یہِ اَتھ کمالَس کہِ مےٚ کَرِ بیعت۔" یہِ چھُ دِلہٕ مٔنٛزۍ سونٛچان، پانسٕے سۭتۍ وَنان۔ ہُم چھِ اوٚتام منٛزلِس منٛز بَچہٕ، پیٖرِ کٲمِل۔ یِم ؤتھۍ تھوٚد أتی منٛزلہِ منٛز، اوٚتام نہ چھُ منٛزلہِ منٛز ؤتھمٕتۍ، نہ چھُ کۄکھٕچ، نہ چھُ کَتھ، نہ چھُ کانٛہہ چیٖز۔ ؤتھۍ تہٕ دوٚپُس، "اے میٖر بُڈِ، پَکھ برٛونٛہہ کُن۔" تِکیٛازِ یِم ٲسۍ وٲنٛسہِ اَمہِ ساتہٕ خبر 30 ٲسیا، 35 ٲسیا، 40 تام ٲسیا، ہُم ٲسۍ وٕنہِ منٛزلِسٕے منٛز۔ تہٕ أتی کٔرٕکھ تربیت، وۄنۍ اکھ ہیٚچھ منٛزلہِ منٛزَے۔ یہِ چھُ قۄرب یِمن ہُنٛد، حضرت محبوٗب اللہ عالم سُنٛد یا نوٚمُن یا باقٕے کانٛہہ اولیاء کرام چھِ، شیخ العالم چھِ، غوث الاعظم چھِ، واریاہ چھِ۔ تہٕ کمال ہُنٛد، مگر وٕنکٮ۪ن کٮ۪ن لُکن روٗد نہٕ یہِ پَژھ اعتبارا کینٛہہ، دَپان، ہے نہ سا، اَدٕ ٲسۍ ہسا نیک، مگر درٛاے پانَس، وۄنۍ چھُنہٕ یِمن طاقت۔ سبحان اللہ۔ یِم چھِ حیات، یِم چھِ زِندٕ، یِم چھِ برابر وٕچھان تہِ، بوزان تہِ۔ یہِ کیٛاہ چھُ أنٛدرٕ کَنہِ، یہِ چھُ سون یہِ کلام بوزان تہِ، یہِ چھُ اَسہِ وٕچھان تہِ۔ حضرت میٖر، یِم اولیاء کرام، یِم بُزرگانِ دیٖن، یِم چھِ زِندٕ حیات۔ یُس موٗمِن آسہِ قبرِ منٛز، یہِ چھُ زِندٕ، اَتھ شک چھُنہٕ کانٛہہ۔ خیر، پَتہٕ ٲسۍ یِم کینٛہہ وقتا ییٚتہِ، کوٚرُکھ پیٖرِ کٲمِل کوہِ مارنَس پٮ۪ٹھ۔ اَتہِ تہِ ٲسۍ 10 ؤری ٲسۍ یا 12 ؤری یا گُزٲرِکھ اَتہِ کران ریاضت محبوٗب عالمَس نِش اَتٮ۪تھ۔ پَتہٕ چھِ محبوٗب عالمو یِمَن دِژمٕژ جاے، دوٚپَکھ، "تُہۍ نیٖرِو در تُلمُل، ییٚتہِ بِہِو تُہۍ۔" مگر بٲطنٕچ مۄہر یِمَن اَتھِ، موٗریٖل مال چھِ یِم۔ یِم تہِ زَن بٲطنی مِثلہٕ چھِ، یِم چھِ سارے واتان یِہِنٛدِس دفترَس منٛز، یِہِنٛز مۄہر گژھِ گۄڈٕ آسٕنۍ۔ چاہے مثلاً درگاہ شریٖف چھُ، سُہ چھُ تھدِ تھوٚد سارنٕے۔ توٚتَتھ تہِ گژھِ کانٛہہ، مگر سۄ تہِ گژھِ واتٕنۍ، سۄ عرضی درخواست واتہِ یوٚت، ییٚتِچ مۄہرِ ہن گژھِ آسٕنۍ۔ یہِ چھُ بٲطنی مِثلَن ہُنٛد۔ پَتہٕ ٲسۍ یِم ییٚتہِ کَران، یِم ٲسۍ پنٛنہِ اَتھٕ کَران کَمٲے، زٔمیٖن ٲسۍ پانہٕ لاگان۔ أمِس آسہٕ کَم از کَم زٔمیٖنَس 2 کھٲر ییٚتہِ لاگنہِ۔ سُہ چھُ وٕنکیٚنَس تہِ تَتھ ناو یِہُنٛد وۄتھان بابہٕ پۄکھٕر۔ یُس بہٕ وَنان اوسو تۄہہِ راتھ تہِ، بہٕ وَنہٕ تَتھ پٮ۪نٛجہِ ہَن تَتہِ چھُ ناگ تہِ، تَتھ آسہٕ گاڈٕ تہِ۔ سُہ کَتھ جایہِ چھُ؟ سُہ گٔے ییٚتہِ نیرُن نٮ۪بر کُن دٔچھنہِ کَنہِ۔ اَتہِ تہِ اوس یِمَن زٔمیٖن، اَتہِ تہِ ٲس اَتھ پٮ۪نٛجہِ ہَن أنٛدۍ أنٛدۍ تَتھ آب، اَتٮ۪ن چھِ ناگ ترٛٲوِتھ، اَمہِ آب چھِ نیران اَتھ أنٛدۍ أنٛدۍ۔ أتی ٲسۍ أتھۍ پٮ۪نٛجہِ ہَن پٮ۪ٹھ، یُس بہٕ وَنان اوسُس، اَکہِ وقتہٕ ٲسۍ یِمَن مٔہنی نٮ۪نٛدٕ کَران۔ 10 ٲسیا، 12 ٲسیا، أتھی ٲسۍ یِم لیٚجہِ ہَنہِ منٛز کَران، أتھی چایہِ ہَن بَتہٕ ہَن۔ ییٚمہِ ساتہٕ ٹایم ووت بَتہٕ کھٮ۪نُک، کھٔتۍ یِم مٔہنی، اکھ اکھ کھوٚت برونٛٹھٕے پہن۔ أمۍ کٔر نظرِ ہنا اَتھ لیٚجہِ، دوٚپُن، یہِ کھیٚیا پیٖر پانَس کِنہٕ أسۍ کھٮ۪مو؟ یہِ کیٛاہ لیٚجہِ منٛز؟ أسۍ چھِ 10 12 مٔہنی، أکِس سُنٛد تہِ چھُنہٕ یہِ تہٕ یہِ کیٛاہ کھٮ۪مو أسۍ؟ مۄکلہٕ، آ، دوٚپنَس، چھٔلِو بَدل، بِہِو۔ دستارخان ترٛوو، شیران شیران، کھٮ۪وان کھٮ۪وان چھِ۔ لیٚجہِ چھُنہٕ اَتہِ سوران کِہیٖنۍ۔ گاڈٕ آسَکھ سِنہِ۔ اَتہِ چھِ اَمہِ ناگہٕ منٛز، کاجہِ منٛز، شیرِ منٛز یِم آسہٕ سِنہِ۔ دوٚپنَکھ، گاڈِ ہَن کھیٚیِو، کٔنِتھ ذبح کٔرۍزیو واپَس حوالہٕ۔ یِمو کٔر کٲم، یہِ کھیٚیَکھ بَتہٕ ہَن وَتہٕ ہَن، یِم گاڈٕ واڈٕ، یِم کَرٮ۪کھ یِمَن، یِم کٔنِتھ ؤنِتھ سۄمبرٲے۔ أکۍ تھٲو اَکھ گاڈِ گَنہِ ہَنا، خبر موٗجوٗب تھٲو نہ یہِ کیٛاہ کوٚر نہ، تہٕ اَکھ گٔے غٲر، اَکھ لَچہِ گَنہِ ہَن۔ سُہ اوس لَچہِ کٔٹٕے گاڈ، واریاہَس وقتَس دَپان اَتہِ نَژان اَتھ۔ یِم چھِ یِم کٔنٛڈۍ بیٚیہِ اَتھ منٛز، یِتھ پٲٹھۍ گاڈٕ گۄڈٕنٮ۪تھ آسہٕ زِندٕ اَتھ منٛز کھاجمٕژ، یِتھَے کٔنۍ چھِ بیٚیہِ یِم زِندٕ۔ یِم ٲس یِہِنٛز کرامات۔ دَنٛد ٲسۍ لاگان، منٛزٕ پیوٚو یِمَن نیرنٕچ ضوٚرَتھ، چاہے وضوٗ اوسکھا بَناوُن، بشیریت ٲسا، کیٛاہ اوسا، کاو اوس کُلِس پٮ۪ٹھ، أمِس کوٚرُکھ اِشارٕ، وَل سا، دوٚپہَس، بیٚہہ کر سا کانہِ سٲنۍ کٲم، یہِ کَلہٕ رٔنی۔ کاو بیوٗٹھ لارٮ۪س پٮ۪ٹھ، یِتھ کٔنۍ اِنسان چھُ لارٮ۪س آسان تھپھ کٔرِتھ پَکان، دَنٛد ہورِ پَتہٕ پَتہٕ۔ ٲسۍ نا ییٚلہِ دَنٛد لاگان تہِ، وٕچھمُت چھُوا تۄہہِ؟ تہٕ برابر چھُ یہِ کاو کٲم کران، یوٚتامَتھ پیٖر کٲمِل آو۔ یہِ چھِ کرامت۔ یہِ کُنہِ بَلہِ، یَس نہٕ کُنہِ کانٛہہ حاجت نیرِ، ییٚلہِ نہٕ ییٚتہِ بَلہِ، ییٚتہِ حاجت، تیٚلہِ نیرِ نہٕ أمِس کُنہِ نِش۔ سورُے چھُ ییٚتنَس بَجر۔ بوٚڑ دفتر، بوٚڑ دفتر۔ یِم یور پننہِ حاجتہٕ چھِ یِوان تِم۔ آ، یہِ سٲری گژھان فیض یاب، فیض یاب گژھان سٲری۔ کانٛہہ چھُنہٕ ییٚتٮ۪تھ ناکام گژھان۔